ओम नमो नारायणाय। गीता माता की जय। श्रीमद् भगवत गीता जी हुंद आज अख महत्वपूर्ण श्लोक पर यह नई में अध्याय हुंद 100वां श्लोक। यथ मन जन अख महत्वपूर्ण ज्ञान कथ भगवान वनान और भक्ति पे आधारित भावस पे आधारित यह उपदेश। रात किस श्लोकस मज पोर कि देवताहन हुंद पूजा करन वल देवताहन प्राप्त गसन, पितरन हिंद पितृलोकस और भूत प्रेतन हिंद भूतलोकस। यमन पत दुर्गति ति गसन, मगर भगवान सुन पूजा करन वल भगवान से प्राप्त गसन। और यथ श्लोकस मज भक्ति पूर्वक अर्पण करित पत्रम पुष्पम फल जल कैसा अर्पण भगवान करन, भगवान प्रतिज्ञा करन कि तमिस पनुन पान तमिस ब्रोह कन प्रकट कर। यह 100वां श्लोक। तुह ति करियो यह कर उच्चारण। पत्रम पुष्पम फलम तोयम यो मे भक्त्या प्रयच्छति तत् अहं भक्त्युपहतम् अशिनामि प्रयतात्मनः। दय कर उच्चारण। पत्रम पुष्पम फलम तोयम यो मे भक्त्या प्रयच्छति तत् अहं भक्त्युपहृतम् अशिनामि प्रयतात्मनः। भगवान पन सुगमता वर्णन करन यथ श्लोकस मज। अमि श्लोकुक अर्थ युस बखत पत्र पुष्प फल जल आदि यथा साध्य प्राप्त वस्तु भक्ति पूर्वक में अर्पण करे तो मे मज गछ तलीन पनुन अंतःकरण कर लाई मे मज तमिस भक्ति सिंह जरिए भक्ति पूर्वक सु दितमुत उपहार भेंट यस मे दिवन सुछुस ब खेवन बिल्कुल प्रत्यक्ष रूपस मन स्वीकार कर। यह वारियाह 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 महत्वपूर्ण श्लोक। या मे भक्त्या प्रयच्छन्ति या मे भक्त्या पत्रम पुष्पम फलम तोयम यो मे भक्त्या प्रयच्छति। भगवान सज अपरा प्रकृति ज कार्य पदार्थ तो क्रिया यमन दोनवनी सत पन एकता मानन जीव सु बोख्ता तो मालिक पाने मानन अथ, बल्कि युहुंद बोख्ता भगवान। यह मशित गसन यह मशरब दूर करने खतर भगवान यतनस यह श्लोक वन। अगर हसा तुम भक्ति पूर्वक यह अर्पण करियो में सदा सदा खतर गु तुम अमि झंझट नश मकलियो तुम। ब्याख कथ भगवान वन कि देवताहन हंद पूजा मज विधि विधान जरूरत।
منترن ہنز اوشکتا چھ کہ سیود گژھن منتر ین پرنہ مگر بھگوان ونن میانہ پوزائی مز میانہ بھکتی مز چھن جیوس کانٛہہ تہ پرتبند سوتہ سوابھاوک چھ سہ مے سۭتۍ تٔمِس سمبند میانہ پراپتی مز چھن تٔمِس ودین ہنز کانٛہہ مُکھتا یتھ کٔنۍ اکھ بالک چھُ سُہ گژھِ ماجہِ ہٕنزِ کھۄنہِ منٛز تٔمِس چھنہٕ کُنہِ وِدی ہٕنٛز ضروٗرت تمہِ ساتہٕ پننیار پنُن ممتا ٲسِتھ چھُ سُہ تتھ سمبندس ہٮ۪وان کٲم تہٕ گژھان ماجہِ ہٕنزِ کھۄنہِ منٛز یِتھے کٔنۍ چھُ بھگوان ونان میانہِ پراپتی خٲطرٕ چھنہٕ ودھی منترن ہٕنٛز اوشکتا کِہیٖنۍ کیول اپنا پن یعنی پننیار دٕرڑ کرُن مےٚ سۭتۍ تہٕ بس سُے چھُ مےٚ ضروٗرت پترم پُشپم پھلم تویم یو مے بختیا پریشت یُس زن بخت انایاس یتھا سادِ پراپت تٔمِس یہِ گژھِ تُلسی دل ٲسۍتن پُشپ ٲسۍتن پھل ٲسۍتن جل ٲسۍتن کِہیٖنۍ آسہِ نہٕ پانٛکتر ٲسۍتن پریمہٕ سان بھگوانس ارپن کرِ پریمہٕ سان تہٕ بھگوان ہسا چھُ تتھ کھٮ۪وان سویٖکار کران یا چٮ۪وان تتھ چھُنہٕ شک کٕہٕنۍ تہِ تدہم بھکتیو اپرہتام سُہ ہسا چھُس بہٕ بخت سُنٛد سُہ پریم پوٗروک ارپن کوٚرمُت گرہن کران اشنامی پریتاتمنہ پریتی سہت چھُس بہٕ سُہ کھٮ۪وان اور امِکۍ اُداہرن تہِ چھِ واریاہ کہِ بھگوان کِتھ کٔنۍ چھُ پترم پُشپم پھلم تویم سویٖکار کران سُہ چھُنہٕ پدارتھن ہُنٛد بۄچھوت کینٛہہ سُہ چھُ بھاوُک بۄچھوت اتھ منٛز چھِ بخت سُداما سٕنٛز تہِ یِوان اکھ کتھ اکھ بخت سُداما اوس لۄکچارس تٔمِس مِتر سٲتھی پتہٕ گٔے تِم الگ الگ پتہٕ گٔے تٔمِس دٔرِدرتا پتہٕ ووٚن تٔمِس سُشیٖلایہِ تٔمۍ سٕنٛز دھرم پتنی اکہِ دۄہ کہِ ژٕ گژھ تٔمِس مِترس نِش سُہ چھُ وٕنکیٚن دارِکا دیش اسہِ تہِ گژھِ سورُے ٹھیٖک گرہستس منٛز یوٚدوے سُداما اوس پننہِ بھکتی منٛز سٮ۪ٹھاہ لیٖن تٔمِس اوس نہٕ کُنہِ چیٖز ضروٗرت سُہ اوس دپان مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت تمہِ پتہٕ تہِ گوٚو سُہ سُشیٖلا وننس پٮ۪ٹھ تو اوسُکھ نہٕ کِہیٖنۍ سُشیٖلایہِ أنۍ دۄن ژۄن گرن سوٚمبرٲوِتھ سِرِ مۄٹھ یِہے دِتن أمِس دوتہِ لونچہِ گٔنڈِتھ یہِ ووت سُداما دارِکایہِ ووت یہِ کِتھ کٔنۍ ووت کیٛاہ کوٚرُن أمِس چھِ واریاہ تہٕ وٕنکیٚن چھُنہٕ تیوٗت وِشے اَسہِ چھُ وِشے بدل دارِکایہِ چھُ یہِ واتان أڑِس نیران أمِس چھِ کھورن کٔنڈۍ اژان کھورن کنیو سۭتۍ تکلیٖف واتان پتہٕ چھُ بھگوان روٗپ بدلٲوِتھ یِوان أمِس تٔمِس واتناوان سیٚود سیٚود دارِکایہِ منٛز دارِکا یُتھُے واتان چھُ وٕچھان محلٕے محل اَتہِ سٲرسٕے رنٛگہٕ محلٕے سٲرسٕے اکھ دٔرِدر نِردن برہمن بِچور پرٛژھان پرٛژھان بھگوان سٕنٛدِ محلٕکہِ دروازس پٮ۪ٹھ چھُ واتان اَتہِ چھِ یُتھُے یہِ دروازس پٮ۪ٹھ چھُ واتان دارپال چھِنہٕ دِوان أمِس گژھنہٕ کینٛہہ یِم چھِ آدر سان أمِس بیٚہناوان دپان چھِس أسۍ ونو گۄڈٕ بھگوانس تہٕ پتہٕ اتھ ژٕ اور دارپال چھِ بھگوانس نِش گٔژھِتھ یِتھ کٔنۍ وِنَے کران یہِ چھُ نروتم جی مہاراجن بڑٕ سُندر ورنن کوٚرمُت شیٖس پگا نہ جگہ تنو پے پربھو جانے کو آہی بسے کہی گاما دوتی پھٹی سی لٹی دوپٹی اور پائی اپان کی نہیں ساما
دار کھڑو دیج دربل دیکھی رہیو چکسو وسدا براما پوچھت دین دیال کو دھام بتاوت اپنو نام سدھاما ییٚلہِ یِم ونان چھِس ناو ہسا ووٚن تٔمۍ سُداما چھُ بھگوان چھُ یہِ سُداما بوٗزِتھٕے سٲرٕے سُد بُدھی چھِ أمِس ویسران ہڑبڑاہٹ گژھان مُکٹ پیوان پتھر پیتامبر گران پادُکا نہٕ کھورن منٛز کِہیٖنۍ تہٕ دوران چھُ سُداما جی سٕنٛدۍ بینٹ کرنہٕ خٲطرٕ پتہٕ چھِ لاران رکمنی آدِ رانی باقٕے سیوک مگر بھگوان چھُ برونٛٹھ برونٛٹھ پکان کِہیٖنۍ چھُنہٕ نہ چھُ کھورن کینٛہہ نہ چھُ پٮ۪ٹھٕ کینٛہہ اور یوٗتاہ باوُک گوٚو سُہ تہٕ لاریو سُداماہس نِش سُداما وٕچھُن تتہِ یُتھُے سُداما وٕچھُم نالہٕ متہِ رٔٹِتھ نالہٕ متہِ رٔٹِتھ اوٚن تٔمۍ بہٕ چھُس سنکشیپس منٛز پکان کیازِ وِشے چھُ بدل وِشے چھُ اسہِ کہِ پترم پُشپم پھلم تویو تٔمۍ اوٚن یہِ واپس پانس سۭتۍ سۭتۍ بیہنووُن پننِس سنگھاسنس پٮ۪ٹھ ارگہِ پاد دِتُکھ أمِس پانہٕ چھٔلۍ بھگوانن أمۍ سٕنٛدۍ کھوٗر سیٖنس سۭتۍ روٚٹُن یہِ سُداما جی محلس منٛز اوٚنُن پتہٕ پلنگس پٮ۪ٹھ بیہنووُن تمہِ پتہٕ پتہٕ کوٚر بھگوانن أمِس پننِس ٹٲٹھِس مِترٕ سٕنٛدِس شریٖرس منٛز دِوِ گنٛد چندن اگر کُمکُم سُگندِت دھوٗپ دیٖپ آو تتس لگاونہٕ تہٕ دِوِ وینجن بوجن آیہِ تیار کرنہٕ سُداما جی سٕنٛدِ خٲطرٕ یِتھ کٔنٮ۪تھ کوٚر بڑٕ سواگت اتنس بھگوانن أمِس کینٛہہ کال گوٚو پتہٕ ووٚن بھگوانن أمِس پریمہٕ سان أمِس کُن درشٹی کٔرِتھ اَسن اَسن دوٚپنس مِترٕ ژےٚ اوٚنُتھ نہ مےٚ خٲطرٕ کِہیٖنۍ بابی دِتُے نہ ژےٚ کِہیٖنۍ مےٚ خٲطرٕ کینٛہہ بینٹ کیازِ بخت یِم تہِ کینٛژھا مےٚ تھوڑا بہت تہِ چھِ کینٛہہ دِوان بہٕ چھُس سُہ واریاہ کینٛہہ مانان کیازِ بہٕ چھُس پریمُک بچھُت ابخت یُس آسہِ اگر تٔمۍ سٕنٛز اپار سامگری تہِ مےٚ دی سُہ بہٕ چھُس نہٕ سنتُشٹ تمہِ سۭتۍ گژھان کینٛہہ بھگوان سُنٛد یُتُے ونُن سُداما چھُ یہِ بیٚیہِ ہن تہِ یہِ أمۍ اوٚنمُت اوس سۭتۍ یہِ سیرِ مۄٹھ یہِ چھُ تھاوان کھٔٹِتھ کہِ دپان چھُ کیٛاہ دِمہٕ بہٕ ییٚتنس أمِس یہِ دارِکا دیش چھِ یہِ سیرِ مۄٹھ کیٛاہ دِمہٕ بہٕ أمِس سنکوچ چھُس گژھان بِچٲرِس بھگوان چھُ اتُل راج سمپتی تہٕ ویبو بھگوان سُنٛد وٕچھِتھ چھُ یہِ سیرِ مۄٹھ کھٔٹِتھ تھاوان لجا چھس یِوان پتہٕ چھُ بھگوان سُداما جی سٕنٛز انترٕچ کتھ زانن وول برہمن سُنٛد یِنُک کارنُک وِچار کران سونچان چھُ کہِ یہِ چھُ میون نشکام بخت تہٕ پری سکھا أمۍ چھُنہٕ دنہٕ کامنایہِ سۭتۍ میون زانٛہہ تہِ بجن کوٚرمُت نہ چھُسن بہٕ تمہِ خٲطرٕ یاد کوٚرمُت اور وٕنکیٚنس تہِ چھُ یہِ تِتھے کٔنۍ آمُت یوٚتنس مگر یہِ چھُ پننہِ پتِورتا پتنی ہٕنٛدِ پرارتھنایہِ پٮ۪ٹھ مےٚ نِش آمُت اسلیے دِمہٕ بہٕ أمِس سُہ بوگ تہٕ موکش روٗپ سمپتی یۄس دیوتاہن تہِ چھِ دُرلب یہِ وِچار کوٚر بھگوانن تہٕ بھگوانن دِژ أمِس تھپھ اتھ دوتہِ لونچہِ أمۍ نیوٗ یہِ سیرِ مۄٹھ امہِ منٛز کٔڑِتھ دوٚپنس یہِ کیٛاہ چھُے ژےٚ ہے مِتر یہِ کیٛاہ چھُتھ ژےٚ اوٚنمُت پرٛون پھوٚٹمُت
ژھنمت دوتہِ لونچہِ منٛز اوس یہِ سِرِ مۄٹھ گٔنڈِتھ أمِس یِہے آیہِ چھٔکراو. پہمہِ سان ووٚنُس بھگوانن کہ ہے سکھے ہے متر یہ ژٕ اوٚنمُت چھُتھ یہِ اُپہار یہِ چھُ اتینت پرسن کرن وول مےٚ یوت نہٕ یہِ ژےٚ اوٚنُتھ یہِ سۭتۍ وٕنکیٚنس یہِ کرِ مےٚ تہِ تہٕ مےٚ سۭتۍ سۭتۍ سمست وشوس ترپت سنسار گژھِ امہِ سۭتۍ ترپت. یِتھ کٔنِتھ کوٚر تٔمۍ بھگوانن یِم توٚملہٕ پھٔلۍ تہِ اورٕ یورٕ آیہِ چھٔکراونہٕ تِم تُلِکھ تھوٚد تہٕ یہِ لوٚگ بھگوان پننِس مۄکھس منٛز تراونہِ تہٕ کھیٚنہِ. یِتھ کٔنۍ لگوو بھگوانن بوگ سُداما جی سٕنٛدِس اتھ سوگاتس. کینٛژس کالس روٗد سُداما أتی. دوٚیِم مۄٹھ تُلہِ ہے یہِ امہِ منٛز سۄ بٲگرٲوٕن یِمن سارنٕے أتِتھ رانہِ منٛز. وۄنۍ تُجہِ ہے ترٛیٚیِم رس یہِ رِکمٔنی روٚٹُس اَتھٕ دوٚپنس امہِ سۭتۍ مۄکلو أسۍ تہِ سٲری اسہِ تہِ دِکھا ژٕ اوٗرۍ وۄنۍ سورُے. یعنی یہِ چھُ یِمن أتھۍ منٛز سورُے ویبو دِوان أمِس سُداماہس یِمن ترٛٮ۪ن مچھن منٛز. یِتھ کٔنۍ کوٚر بھگوانن سویٖکار أمۍ سُنٛد یہِ پرشاد کیازِ یہِ اوس بھاوُک پریمُک. پتہٕ چھُ بٔمِس بھگوان سٮ۪ٹھاہ تتہِ دِوان رنگہٕ مندورِ چھِ تٔمۍ چھِ بنان تتھ اتھ سٲرسٕے تتہِ سُداما پوری منٛز. مگر اسہِ چھُ وِشے یُتُے وٕنکیٚنس کیول کہِ پترم پُشپم پھلم تویم. اکھ پریمُک سوگات یُس زن آسہِ سُہ چھُ بھگوان سویٖکار کران تہٕ پانہٕ کھٮ۪وان. یِتھ کٔنۍ تٔمۍ پانس تروو گۄڈنس مۄکھس منٛز بوگ لگووُن سٲرٕے سرشٹی گٔے ترپتہٕ سورُے وشو گوٚو ترپتہٕ تمہِ سۭتۍ. یِتھے کٔنۍ چھِ بیاکھ درٛوپدی تہِ ٲس یِتھے کٔنۍ بخت چھِ سۄ کرشن سٕنٛز پریما بختی چھِ تٔمِس رومہٕ رومہٕ بٔرِتھ. پانڈو چھِ تمہِ وقتٕچ دٔلیٖل. پانڈو چھِ ونس منٛز روٗزِتھ پنٕنۍ دۄکھٕکۍ دۄہ کاٹن گُزارن. پرنتو دُریودن سٕنٛز کھل منڈلی دُشت منڈلی یۄس چھِ تمہِ دُشتتایہِ سۭتۍ چھِ تِہنٛدِ وِناشٕچ کتھ سونچان. دُریودنن چھُ اکہِ لٹہِ دُرواسا جی مُنی دُرواسا رِشیٖشور پرسن کرنہٕ خٲطرٕ تٔمِس چھُنہٕ یہِ وَر موٚنگمُت. سون دھرماتما یُس زن زیُٹھ بوے مہاتما یُدھشٹر چھُ اسہِ پننٮ۪ن باین سہِت چھُ سُہ ونس منٛز وٕنکٮ۪ن روزان. تُہۍ گٔژھِو رشیٖور تُہۍ گٔژھِو کُنہِ ساتہٕ 10,000 شِشہِ ہٮ۪تھ تٔمِس نِش اتِتھی روٗپس منٛز. اور تتہِ کٔرِو تُہۍ بوجن. اور یہِ پرارتھنا چھِ کہِ توٚت ییٚمہِ ساتہٕ گٔژھِو تُہۍ تتہِ ییٚمہِ ساتہٕ ساروٕے لُکو بوجن آسہِ کوٚرمُت ییٚمہِ ساتہٕ یشسونی درٛوپدی تٔمۍ تہِ آسہِ کھیوٚمُت پتہٕ آسہِ سۄ تہِ سۄکھٕ سان آرام ترٲوِتھ تمہِ سمیہِ گٔژھۍزیو تُہۍ تور. دُشت چھُ دُریودن دُشت شڑینتر چال سونچے. دُریودنن سوٗنچ یِہے اتھ دُشت منڈلی سُنٛد صلاح کہِ درٛوپدی ییٚمہِ ساتن مۄکلاوِ کھٮ۪تھ چٮ۪تھ
تمہِ ساتہٕ سوٗریہِ ناراین یُس تٔمِس پاتر دیُتمُت چھُ تٔمۍ اوس سوٗریہِ ناراین دیُتمُت درٛوپدی اکھ پاتر اکھ کہِ دوٚپنس یتھ مۄکلہِ نہٕ ان زٕہٕے توٚتانۍ یوٚتانۍ نہٕ ژٕ بوجن کرکھ ییٚلہِ ژٕ بوجن کرکھ پتہٕ مۄکلہِ اتھ ان لہذا دُریودھنن سوٗز یِہے چال کہِ ییٚمہِ ساتہٕ یہِ توٚت گژھِ دُرواسا رِشیٖشور یہِ کھیٚیہِ یہِ گژھِ بوجن کرنہٕ خٲطرٕ تٔمۍ آسہِ مۄکلومُت بوجن کھٮ۪تھ تہٕ سوٗری اتھ ناراین سٕنٛدِس پاتر یُس تٔمۍ دیُتمُت چھُس تتھ منٛز آسہِ نہٕ کِہینۍ پتہٕ تہٕ کوپن سوباو کرودی سوباو دُرواسا چھُ یہِ دی پانڈون شاپ تہٕ تِم گژھن بسٕنۍ مۄکلن یہِ سوٗنچ أمۍ شڈینتر کوٚرُن دُریودھنن دُشت دُریودھن مگر دُرواسا جی اوس ہردے تہِ سرل تٔمۍ سمجھ نہٕ یہِ دُریودھن سٕنٛز یہِ چال کینٛہہ تہِ کپٹ کینٛہہ تہِ اس لیے مٲنۍ تٔمۍ تٔمۍ سٕنٛز کتھ پانڈون نِش گوٚو سُہ اچانک اتِتھی بٔنِتھ امہِ ساتہٕ چھِ پانڈو درٛوپدی سہت بوجن آدِ کاریو نِشہِ نِورت گٔمٕتۍ مۄکلومُت یِمو بوجن کٔرِتھ سۄکھ سان چھِ یِم بِہِتھ کران کتھ باتھ پانہٕ ؤنۍ أتھی منٛز آو 10,000 رِشیٖشور ہٮ۪تھ شِشہِ ہٮ۪تھ دُرواسا جی پیوٚو وٲتِتھ یُدھشٹر تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ بٲے ؤتھۍ یِمو کوٚر سواگت أمِس دُرواسا جی یس تہٕ بوجنہٕ خٲطرٕ کٔرہس پرارتھنا دُرواسا جی ین کٔر پرارتھنا سویٖکار یِہنٛزِ بوجنٕچ دوٚپنکھ یوٚتانۍ بہٕ یتھ ندی پٮ۪ٹھ گژھٕ بہٕ یِمہٕ سنان کٔرِتھ توٚتانۍ پرٲرۍزیو تہٕ پتہٕ کرو بوجن یپٲرۍ چھنہٕ أمِس پتہ کہِ درٛوپدی تہِ چھُ مۄکلومُت بتہٕ کھٮ۪تھ بوجن اتھ چھُنہٕ وۄنۍ پاترس کِہینۍ أسۍ کیٛاہ کرو یِمن 10,000 رٔچھِتھ درٛوپدی گٔے یہِ چِنتا سٮ۪ٹھاہ پریشان گٔے سۄ کہِ یتھ وِپتی منٛز کیٛاہ کرو وۄنۍ مےٚ چھُنہٕ کِہینۍ یتھ پاترس منٛز وۄنۍ یہِ سوٗریہِ ناراین پاتر دیُتمُت چھُ اتھ چھُ اسہِ کوٚرمُت ان وۄنۍ کتہِ دی یہِ ان أمۍ دوٚپُن سٮ۪ٹھاہ پریشان گٔے دوٚپُن وٕنکٮ۪ن یتھ مُصیبت چہِ گھڑی منٛز شری کرشنس علاوٕ کُس کرِ اسہِ مدد تہٕ کُس بچایہِ أمۍ کوٚر بھگوان کرشن سُنٛد سمرن امی وقتہٕ درٛوپدی اور ووٚنُن ہے کرشن ہے گوپال ہے اشرن شرن لال ہے شرناگت وتسل ہے پربھو گوپال ہے دین دیال بخت وتسل ہے کرپال رکش مام پاہی مام رکش مام پاہی مام ہے گوپال ہے دین دیال ہے شرناگت وتسل یتھ وِپتی منٛز کر رکشا مےٚ وٕنکیٚنس یِتھ کٔنۍ ژےٚ کورون ہٕنٛزِ سبایہِ منٛز تٔمِس دُشت دُشاسن سٕنٛدِ ذٔریعہٕ مےٚ لاج تھٲوٕتھ بچٲوتھس بہٕ تِتھے کٔنۍ چھسے بہٕ یتھ وِپتی منٛز تہِ ژےٚ وٕنکیٚنسن آلو دِوان امہِ ساتہٕ ییٚمہِ ساتہٕ یہِ درٛوپدی آلو چھِ دِوان امہِ ساتن چھُ بھگوان رکمنی جی سٕنٛدِس محلس منٛز درٛوپدی ہٕنٛز سُہ تٔتی بوٗزتھٕے وون أمۍ کہِ یہِ چھِ درٛوپدی سنکٹس منٛز بخت وتسل بھگوانن ترٲو رکمنی أتتھٕے بڑٕ تیٖور گتی تیز گتی سان ووت یہِ درٛوپدی نِش توٚت اچانک پرمیشر یُتھُے ووت توٚتنسن
ترنت گو یہ دروپدی نش تمی سات یتھے یم بھگوان وچھ تتھے آئی دروپدی مانتو یتھ کن کام مرتیو آس کنس تمس ین پران بے واپس تتھے کن آئی دروپدی سن پران بے واپس اہم ونس بھگوان کرشنے یہ امس کرشنے تہ ون کیا دلیل پرنام کورن بھگوانس دپنس وپتی آئی ونکن بھگوانن ونس یہ ساری کت تراو ژٕ وۄنۍ مے چھنہٕ پتہ کینٛہہ کیٛاہ دلیل چھ وۄنۍ گوٚو مے چھِ بۄچھِ لٔجمٕژ سٮ۪ٹھاہ بھگوان وٕچھِو کیٛاہ چھُس ونان دپان چھس مے چھِ بۄچھِ لٔجمٕژ سٮ۪ٹھاہ مے دِ ژٕ کینٛژھا کھٮ۪نہٕ خٲطرٕ ونکٮ۪ن باس دارِکایہِ ہُنٛد محل ترٲوِتھ ونکٮ۪ن رُکمنی اوس بنومُت بوجن مے کھیوٚو نہٕ مے دوٚپُس بہٕ کھٮ۪مہٕ کرشنے نِش دروپدی نِش دروپدی ووٚنُس بھگوان کھٮ۪نہٕ خٲطرے بُلوو کھٮ۪نہٕ خٲطرے کٔرِو تُہۍ مےٚ یاد اگر مےٚ نِش آسہِ ہے کینٛہہ بہٕ کیٛاہ دِمہو تۄہہِ مےٚ نِش چھُیی نہٕ کینٛہہ مےٚ چھُ پاتر خٲلی توے تہِ کوٚروٕ تۄہہِ مےٚ آلو مےٚ چھُ بوجن کوٚرمُت اتھ پاترس منٛز چھُنہٕ وۄنۍ کِہیٖنۍ یپٲرۍ آو دُرواسا جی بوجن کرنہٕ خٲطرٕ بہٕ کیٛاہ کرٕ یہ چھِ دروپدی ونان أمِس یپٲرۍ چھُ کرشن ونان أمِس دپان چھُس ہے دروپدی یتھ سمیس منٛز چھِ مےٚ تیٖژاہ بۄچھِ ونکٮ۪ن لٔجمٕژ تہٕ وتہِ گٔے مےٚ تھکاوٹ تہِ واریاہ ویاکُل تہِ گوس بہٕ یہ ونود مہٕ کر ژٕ مےٚ سۭتۍ کہیٖنۍ تہِ مےٚ نِش چھُنہٕ کہیٖنۍ مےٚ دِ ژٕ کینٛژھا کھٮ۪نہٕ خٲطرٕ دوٚپنس پربھو کہیٖنۍ چھُنہٕ مےٚ چھُ بوجن کوٚرمُت تتھ پاترس منٛز وۄنۍ چھس بہٕ پریشان یِمن ریشن کیٛاہ دِمو دُرواسا جی چھُ کرود کٔرِتھ سٮ۪ٹھاہ اسہِ چھُ سنکٹ برونٹھٕے پیوٚمُت وۄنۍ پیٚیہِ بیٚیہِ سنکٹ چھنہٕ پتہ کیٛاہ کرِ بھگوان کرشنن ووننس دوٚپنس کرشنے گژھ سُہ سوٗریہ بھگوان سُنٛد یُس پاتر دیُتمُت چھُنے تٔمۍ سُہ ان یوٗرۍ مےٚ ہاو ژٕ سُہ تتھ منٛز چھا کینٛہہ کِنہٕ کِہیٖنۍ بیٚیہِ چھےٚ دروپدی بِچٲر کیٛاہ کرِ ہے یہِ گٔے پاتر اوٚنُن بھگوانن ترٲو درشٹی تتھ پاترس منٛز اتہِ اوس تلہٕ کنہِ اکھ ہاکہٕ برگ اتھ منٛز موٗجوٗد لۄکٹُے بھگوانن ووٚننس ژے ونان ٲسٕکھ کہِ اتہِ چھُنہٕ کِہیٖنۍ وۄنۍ یتھے یہِ اکھ پٔتٕر چھُ ہاکہٕ پٔتٕر ییٚمہِ سۭتۍ گژھِ ترٛبھون ترٛپتہٕ ترٛلوکی گژھِ ییٚمہِ سۭتۍ ترٛپتہٕ اور یگہِ بھگوان کرشن ییٚمِس یگہِ بھگوان تہِ چھِ ونان تٔمۍ تُل یہِ پٔتٕر تہٕ لگووُن پننِس مۄکھس منٛز یہِ ہاکہٕ پٔتٕر امہِ ہاکہٕ پٔترٕکہِ کھٮ۪نہٕ سۭتۍ گٔے سٲرٕے ترٛلوکی ترٛپتہٕ ترٛٮ۪ن بونن ہٕنٛدۍ یِم تہِ زیٖو پرانی ٲسۍ تِمن گٔے ترٛپتی تیٖژ کہِ تِمن چھنہٕ وۄنۍ مٲلٕے کُنہِ چیٖزس کھٮ۪نہٕ خٲطرٕ چاہے کانٛہہ تہِ سُہ اوس اور اتنس اوس سہدیو تہِ بِہِتھ دوٚپنس گژھ سا تِمن کر ژٕ آلو وۄنۍ ریشن دُرواسا جی یس تہِ دپُس ؤلِو کٔرِو بوجن اتہِ چھُنہٕ بوجن کِہیٖنۍ اور تتہِ گٔے کیٛاہ دٔلیٖل گٹنا گٹے ندی پٮ۪ٹھ یُس گوٚمُت اوس دُرواسا جی سنان کرنہٕ خٲطرٕ تٔمِس گوٚو دۄہ تٔتی سنٛدھیا کرنی گٔے تٔمِس تٔتی تٔمِس کھٔژ ییٖژ یڈ تٔمِس کھوٚت ییٖژ ترٛپتہٕ گوٚو سُہ تہِ تہٕ دوٚپُن نہ مےٚ نَے چھِنہٕ بۄچھے مےٚ نَے چھُنہٕ وۄنۍ کِہیٖنۍ کھیوٚن
ششو وون درواسا جیس دپنس مہاراج ساروی تمو درواسا جی سند ششی بے درواسا جی دپنس اس سارنی ترپتی ونکن اس بوجنک ضرورت کہین اسے کھو اس کافی بوجن کھوت اس گنجائش کہین اس کیا گھو تت کیا کھمو اس وے اسے ترپتی سٹھا اور درواسا جین ونس امس سہدیوس دپنس تت کس آمت تت ما کرشن آمت دپنس ہاں مہاراج کرشن دپنس بس یہ تم سنزے کام سہ بھگوان اس بخت تم سند ساری تمی کورمت یہ سوری کہ اس کہین بچ وین کہین بھگوان دروپدی گئی پرسن سٹھا دروپدی گئی خوش سٹھا بھگوانس پے پرن دپنس تہ تھو مے لاج آز اتھے کن رچو پرت وقت مے لاج پرت وقت اور اس ونکن سیمت بھگوت گیتا پرن بھگوان سن دامن رٹت اس یہ پرارتھنا تس بھگوانس کرن ساری سماج ماجہ بینہ کور تہذ لاج رچ تتھے کن یت کن دروپدی وقت وقت لاج رچت اور بھگوانن ون پانڈون تو دروپدی دپنس اچھا چلو مے دی ون دارکائی گھن ون نیر بہ تو بھگوان پتہ دارکائی گھن اخ معمولی ہاک پتر اس رکیومت تل کن ات سکس تل پاترس تمہ کھین ست گو ترپت سورے سہ کور سویکار بھگوان پترم پشپم پھلم تولم اگر تمس کان باو کن کی دی کہین آسس ن پانکتر تہ آسی سہ تہ بن پوش پتر آسی پھل رس تہ کی آسی تلسی وتر تہ آسی یہ بختی پہ آدھارت یہ سلوک پریمس پہ آدھارت یتھے کن اس گجراج تہ ترکوٹ پروس پہ روزن وول گجراج ہستین ہند راز پہ گرمہ ہندس موسمس من گو سہ تریش چن خاطر ساری ہس ہست ہت ست اکس سروورس من ات وچھن سروور اخ تالاب اوت ورت ساری تریش چن خاطر باقی کھت ساری واپس امس روٹ مگر مچھن کھور یہ دان امس ہور کھسن کہین یہ سٹھا زور لاگان ہوس پن 10,000 ہستین ہند بل اس سہ زور تہ امس چلان کہین یہ گو سٹھا پریشان بہ کیا کر یہ گو بھگوانس شرم بھگوانس گو شرم من ہی من کور بھگوان سن پرارتھنا بھگوانن بوز تم سن سہ پرارتھنا کرن سویکار اور بھگوان آو ژلن لارن تت پہ تتھ جائیں یتھ یہ سروورس مز پھست پنن پلنگ ترون پن آسن ترون پن سنگھاسن ترون تو دوریو ووت توتنی بھگوان گروڑس پہ سوار گھت یتنس یہ پھست گجراج مگر مچھن روٹمت گروڑس پہ کھست سوار ووت یہ گجیندر اس ہستین ہند راز امس پتہ کہ بھگوان
مے کور بھگوان سالو سُیی ضرور وقت تیوس پنہ امہ حس کر ست کوڑ امہ سروور مز امہ تالاب مز اکھ پمپوش اکھ دپن یہ دم بہ بھیٹ بھگوانس کینٛہہ بھیٹ گوٚژھ تٔمِس آسُن سُہ یی تتہِ پٮ۪ٹھ نارایَن بھگوان یُتھُے آو أمِس گوٚو گد اوٚش ووٚتھُس دارِ أمِس دِتُن سُہ پننہِ حِصہٕ کر سۭتۍ سُہ پمپوش کوٚرُن ارپن بھگوانس تٔمۍ کوٚر سویٖکار سُہ بھگوانن کوٚر سُدرشن چکرٕ سۭتۍ گرٛہس سُنٛد سِر تہِ کلہٕ تہِ ژوٚٹُن تہٕ گجیندر تہِ چھُڑووُن أمِس نِش دۄنوَے گٔیہِ دِوِ پُرش مہان بیٚیہِ دۄنوٕنی گوٚو اُدھار أکِس ۂستہِ سُنٛد پمپوش تہِ کوٚر سویٖکار بھگوان اور یِتھے کٔنۍ چھِ واریاہ بکھٕتۍ شبری مایی تہِ چھِ یِتھے کٔنۍ شبری ٲس بیلنی ہیٖن جاتی ہٕنٛز مگر بھگوان سٕنٛز پرم بختا تٔمۍ دیُت زیادٕ جیونُک پنُن انش زیادٕ جیون کال ونس منٛزٕے دنڈک ارنیس منٛز کھٔٹۍ کھٔٹۍ ٲس سۄ روٗزِتھ رشین ہٕنٛز سیوا کران کہِ یِمن گٔژھ نہٕ پتہ لگٕنۍ بہٕ چھس سیوا کران یپٲرۍ رِش سنان کرنہِ ٲسۍ گژھان تتھ وتہِ ٲس یہِ رات وۄتھان راتھ کیُتُے دُون صاف کران یپٲرۍ رِشن نیرُن اوس کہِ یِمن گٔژھ نہٕ کھورس کینٛہہ کنہِ پھوٚل کوٚنٛڈ کانٛہہ کتٕر کانٛہہ چیٖز کینٛہہ گوٚژھ نہٕ یِمن یِم گٔژھۍ آرام سان پکٕنۍ یِژھ وقت ٲس متنگ رِشیشر مہاراج اوس تتہِ تٔمۍ سٕنٛز سیوا تہِ ٲس یہِ کران تٔمۍ اوس أمِس ووٚنمُت کہِ بھگوان رام جی اکہِ دۄہ ژےٚ نِش یہِ ٲس تٔتھۍ دۄہس پراران کر یی رام جی بھگوان سٕنٛدِس بجنس منٛز ٲس یہِ لیٖن روزان اور یِہے وتھ لٔج یہِ وٕچھنہِ یوٚتانۍ أمِس واریاہ عمر تہِ گٔے پتہ آو رام جی آو اکہِ دۄہ أمۍ سُنٛد یُتھُے أمۍ رام جی وُچھ شبری گٔے آنند وِبور سٮ۪ٹھاہ پریم کِس آویشس منٛز وانی گٔیس اورُد بار بار بھگوان سُنٛد پاون چرن کملن منٛز مستک جُکٲوِتھ پرنام کرنہِ لٔج بھگوان سُنٛد پوٗجن کوٚرُن أمِس ٲسۍ تتہِ بیر ٲسۍ أمِس بیر کُل اوس أمۍ ٲسۍ بیر ژٔٹمٕتۍ کہِ یِمے بیر دِمہٕ بہٕ بھگوانس کھٮ۪نہٕ خٲطرٕ بھگوانن کٔر تٔمۍ سٕنٛز پوٗجا سویٖکار شبری ٲس ییٖژاہ پریم وِبورس منٛز گٔمٕژ کہِ پننہِ مۄکھٕ منٛز وٕچھ أمۍ کہِ کُس بیر چھُ ژوٚک کُس چھُ موٚدُر یُس موٚدُر اوس سُہ تھووُن رام جیَس خٲطرٕ بھگوانن کٔرۍ تٔمۍ سُنٛد یِم بیر تٔمۍ سُنٛد یہِ پھل تٔمۍ سُنٛد یہِ پریم سوگات سویٖکار یہِ پھل کھیوٚو تٔمۍ بڑٕ مِٹھاس سان کرتارت گٔے تُلسی داس جی چھُ ورنن کران کہِ تٔمِس کوٗتاہ سواد آو بھگوانس تمہِ ساتہٕ ییٚمہِ ساتہٕ تٔمۍ شبری ہٕنٛدۍ بیر کھٔتۍ بھگوانن کوٚر نہٕ سنکوچ یِم چھِ ژھیٚٹۍ یا کینٛہہ چھِ یِتھے کٔنۍ وِدُرانی نِش گوٚو بھگوان یورے وِدُر جِس نِش تتہِ تہِ کھے تٔمۍ تِم کیلہٕ سۄ تہِ گٔے وِبور تیٖژاہ پریمس منٛز وِدُر جی سٕنٛز پتنی تٔمِس توٚر نہٕ فِکری بہٕ کیٛاہ دِمہٕ بھگوانس کیلہٕ أنۍ تٔمۍ کیلُک دٮ۪ل دیُت تٔمۍ بھگوانس تہٕ گوٗج یۄس ٲس سۄ ژھٕنِن پتھر ترٲوِتھ بھگوانن کھیوٚو دٮ۪ل مِٹھاس سان بڑٕ پرسنتایہِ سان بغٲرِ کُنہِ سنکوچ یہِ لٔج نہٕ أمِس پتہ بہٕ کیٛاہ چھُس أمِس دِوان پریم چھُ نِرالا پریم چھُ الگ چیٖز اور بھگوان چھُ امکُے بوٚچھِ ہوٚت توے چھِ ییٚتنس ونان
पत्रम पुष्पम फलम तोयोम यो मे भक्त्या प्रेक्षति यस मे दिए अर्पण कर प्रेम सा तदहम भक्त्यु उपरहतम भक्ति उपरहतम अर्थ क्या छु यानी पत्र पुष्प फल जल कह वस्तु इस प्रेम पूर्व भगवान सी समर्पण करने तथ वन भक्ति उपरहत भक्ति तमिस दौल सान दी अत भगवान यह भाव वोनमुत कि बिना प्रेम वस्तु छुन सु स्वीकार करन की और यतनस प्रेम आसि सद प्रेम यतस भगवान आनंद यी तथ सु भगवान स्वीकार करन तथ पुण्यमयी ब्रिज गोपियन हिंदी गरी ओस भगवान भक्तन हुंद गर पाने योरे गसन तिमन सामग्री हुंद भोग लुटावन वास्तवस मज छु भगवान प्रेमुक बछुत वस्तु अंत पदार्थन हुंद छुन के अशिनामि प्रेतात मनः अहम अमि प्रयोग सिच भगवान यह वनन कि यथ कन शद भाव सान प्रेम पूर्वक समर्पण कर्मित वस्तु छुस बह स्वयं भक्त सन्मुख प्रत्यक्ष प्रकट गच्छित खेवन यह कि पत कुन जाय बिल्कुल तमिस सामने प्रकट गच्छित छुस बह यह अर्पण ये खेवन स्वीकार कर अर्थात मनुष्य आदि सिंदिस रूपस मज अवतीरन गच्छित संसारस मज छुस बह फेरन और भक्तन इच्छा अनुसार रूपस मज प्रकट गच्छित तिमन हुंद वस्तु भोग लगवित कृतार्थ छुस बह तिमन भक्तन करन यह बखित अमि तरीक बखित में सठा टूट योस शतवहिम श्लोक सठा गेठो ये क्या यथोस भावई तिथि आदिमो विराम कृष्णम वंदे जगत गुरु।